رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدني علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. اللهم إنا نسألك علما نافعا وعملا متقبلا ورزقا واسعا وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض السائلين. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. وصلى الله على النبي الكريم وعلى آله وصحبه أجمعين. آمين يا رب العالمين. بدل گوٚژھ گۄڈٕ لگُن علمی نظامس، بدل گوٚژھ گۄڈٕ لگُن علمی نظامس، توے مومن ہیٚکہِ ہے روٗزِتھ سلامت۔ ژےٚ بٲطل فلسفن چھے بنگہِ دِژمٕژ، توے مومن بنُن زونُتھ قدامت۔ ژےٚ مرِہی روٗس امریکہ کھۄرن تل، ژےٚ مرِہی روٗس امریکہ کھۄرن تل۔ شرط چھے بس محمد سٕنٛز وفادٲری، صلی اللہ تعالیٰ علیہ وسلم۔ واجب الاحترام علماء کرام، امام محترم و انتظامیہ مسجد شریف ہذا، ذمہ داران جمعیت اہل حدیث حلقہ صوف ناگم کھلہار و ذمہ داران اکائی جمعیت ہذا، بزرگو، نوجوان ساتھیو، اللہ رب العالمینس کُن لاتعداد حمد و ثنا، شکر و سپاس، بزرگی، برتری، بڑٲیی تہٕ کبریٲیی، یُس اللہ رب العزت سانٮ۪ن حمدن، سانٮ۪ن ثناہن واحد تہٕ کُن مستحق، واحد تہٕ کُن اہل۔ ییٚمۍ ربِ کائناتن اسہِ پننہِ توفیقہِ، عظیم توفیقہٕ سۭتۍ وٕنکیٚنس پننِس یتھ گرس اندر جمع فرمٲے۔ أسۍ آیہِ پننیو مشغولیاتو اندرٕ پننٮ۪ن آوریرن چھُٹی کٔرِتھ اللہ رب العالمین سٕنٛدِس گرس اندر تسٕنٛدِ دیٖنہٕ تہٕ تٔمۍ سٕنٛدِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ محبتہٕ ییٚمہِ دیٖنی مجلس ہٕنٛز زیٖنت بننہِ۔ آز چھِ کھلہار کِس یتھ گامس خٲطرٕ سعادت مندی، خۄش بختی، کامیٲبی تہٕ کامرٲنی پوٗرٕ یتھ گامس۔ کیازِ چھُ یتھ گامس اندر اللہ رب العالمین سٕنٛدِ دیٖنہٕ کہِ محبتہٕ ییٚمہِ گامٕکۍ بُزرگ تہٕ نوجوان، بیٚیہِ باقٕے دوٗر دراز علاقو جایو پٮ۪ٹھ یِنہٕ وٲلۍ سٲنۍ عزیز شفیق، نوجوان تہٕ بُزرگ رۄب سٕنٛدِ دیٖنہٕ خٲطرٕ جمع سپٕدمٕتۍ۔ سۄ چھِ وۄنۍ دوٚیِم کتھ، کانٛہہ یِیا مسجد اندر، کانٛہہ یی نا مسجد اندر۔ تہٕ سون چھُ ایمان و اعلان ہمیشہِ آسان، یِمن مجلسن اندر چھُ سُہ انسان تشریف آور سپدان۔ دپان چھِنہ، یہ قدم اٹھتے نہیں، اٹھائے جاتے ہیں۔ یِمن مجلسن، یِمن دینی پروگرامن اندر چھُ سُہ انسان پنُن وقت، پنُن قۭمتی وقت خرچ کرنہٕ یِوان، ییٚمِس توفیق مقدرس آسہِ لیوٚکھمُت ذاتِ پاکِ حضرت اللہ۔ أسۍ منٛگو شروعس اندر اللہ تعالیٰ ہس دعا، کیازِ یور یِنس اندر گژھِ اَسہِ آسُن اخلاص۔ أسۍ آیہِ اللہ تعالیٰ ہس رٲضۍ کرنہٕ خٲطرٕ، أسۍ آیہِ نہٕ کٲنٛسہِ مولوی صٲب سٕنٛدِ محبتہٕ یا کانٛہہ مولوی صٲب خۄش کرنہِ۔ ٹھیٖک گوٚو، پننٮ۪ن خطیبن، پننٮ۪ن واعظن، پننٮ۪ن مبلغینن، پننٮ۪ن امامن، مولوین ہُنٛد محبت، یہِ گژھِ آسُن۔ مگر اصل یُس زن اَسہِ مقصد گژھِ آسُن اکھ دینی مجلس اٹینڈ کرنس، چھُنہ آمُت؟ دینی مجلس منٛز گژھِ آسُن مقصد گژھنس، یا تہِ بوزناوہوکھ لُکھ، یا تہِ بوزو کینٛژھا۔ ییٚلہِ کینٛژھا بوزو، بوٗزِتھ گژھو تتھ پٮ۪ٹھ عمل پیرا۔ رب العالمینس منٛگو، عرشہِ والہِ رۄبا، سون سمُن کٔرزِ قبوٗل۔ یُس ییٚمہِ مقصد خٲطرٕ آو، اَسہِ کٔرزِ سارنٕے پننٮ۪ن نیک مقصدن اندر کامیاب و کامران۔ سانٮ۪ن بیمارن سوٗزِ شفا۔ یتھ مجلس منٛز چھِ بیمار، میٲنِس محترم منظور صٲبس سان، عرشہِ والہِ رۄبا سارنٕے مریضن بخش شفا۔ اَسہِ چھِ گرن منٛز بیمار، تِمن سوز شفا۔ عرشہِ والہِ رۄبا، أسۍ چھِ ہمو غمو پریشٲنیو نال وولمُت، اَسہِ کٔرزِ ہمو تہٕ غمو نِش آزاد۔ ییٚتہِ نیرنہٕ برونٛہٕے کٔرزِ سٲنۍ جٲیز حاجت روا۔ آمین یا رب العالمین۔ حمد و ثنا پتہٕ درود و سلام تمام جمیع انبیاء کرام علیہم الصلوۃ والسلامن، بالخصوص ییٚمہِ امتٕکۍ رہبر و رہنما، ہادی اعظم، مبلغ اعظم، رحمۃ للعالمین، صاحب معراج، صاحب کوثر، شافع محشر، خاتم النبیین محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ اللہ تعالیٰ واتنٲیِن ییٚمہِ عظیٖم مجلس ہٕنٛدِ طرفہٕ أمِس عظیٖم پیغمبرس پٮ۪ٹھ لچھِ بٔدۍ تہٕ کرور بٔدۍ درود۔ کیازِ ییٚتہِ أسۍ توحیٖد ونو، اللہ تعالیٰ سٕنٛز بڑٲیی، تسٕنٛز الوٗہیت، ربوبیت ونو، تتہِ چھُ اَسہِ اللہ تعالیٰ ہن مٹہِ کوٚرمُت درود و سلام گُزارُن بر ذاتِ اقدس محمد رسول اللہ۔ ییٚمۍ پیغمبر اکرم صلی اللہ علیہ وسلم ہن پننہِ ذاتِ مبارکہس خٲطرٕ بے حد تکالیف برداشت کٔرۍ، مگر اللہ تعالیٰ سٕنٛدِس دیٖنس خٲطرٕ کمزوری کوتاہی تھٲوٕکھ نہٕ پتھ کُن کینٛہہ۔ ییٚتہِ رسول اکرم صلی اللہ علیہ وسلم سٕنٛز ذاتِ مبارک مکہ کیو لوٗکو ٹارگیٹ بنٲو، سبب اوس، یہِ شخص چھُ مکہ کِس سرزمینس پٮ۪ٹھ اعلان کران، لا الہ۔ تُہۍ کٔرِو اندازٕ، ییٚتہِ لُکھ ٲسۍ ہفتس ژھۄٹھ تھاوان جمع کٔرِتھ، آز چھِ أسۍ ڈسٹ بِنن منٛز تُلان، پتہٕ چھِ منسپلٹی گاڑٮ۪ن منٛز ترٛاوان، پتہٕ چھِ تِم ڈمپنگ سایٹس پٮ۪ٹھ سُہ ڈسپوز کران۔ ییٚمہِ مکہ سرزمینٕکۍ لُکھ ہفتس ٲسۍ ژھۄٹھ جمع کران، پتہٕ ٲسٕکھ پتہ آسان، فلٲنۍ دۄہ چھُ ییٚمہِ وتہِ نِوان تشریف محمد عربی صلی اللہ علیہ وسلم۔ پتہٕ ٲسۍ اپٲرۍ نیرنہٕ پتہٕ ذاتِ مبارک نبی علیہ الصلوۃ والسلامس یہِ ژھۄٹھ لایان۔ زانٛہہ دی نہٕ کانٛہہ ماجہِ ہُنٛد لال ثٲبت کٔرِتھ، أمِس ژھۄٹھ لاین وٲلِس کیٛاہ آسہِ یورٕ دولہٕ وُچھمُت محمد رسول اللہ، أمِس پیغمبر سٕنٛدۍ اُمتی۔ دپان مُقتدین ؤنِو برونٛہہ برونٛہہ پٔکِو، وُسعت چھِ انشاءاللہ، تُہۍ پٔکِو برونٛہہ برونٛہہ۔ یہِ چھِ مسجد ہنا جایہِ کِنۍ تنگٕے پہن، لہذا گُنجٲیِش چھِ، أسۍ پکو برونٛہہ برونٛہہ تاکہِ پتہٕ یِمن تِہنٛدِ خٲطرٕ تھاوو أسۍ جایہِ ہٕنٛز گُنجٲیِش انشاءاللہ تعالیٰ۔ یِمو اَسہِ تام اللہ تعالیٰ سٕنٛز الوٗہیت، تسٕنٛز ربوبیت، تسٕنٛدۍ احکامات، تسٕنٛز معرفت بنفس نفیس واتنٲو۔ بعد از حمد و ثنا تہٕ درود سلام، چونکہ اکائی جمعیت کھلہار یُس چھُ، ییٚمۍ چھُ پننٮ۪ن، چونکہ أسۍ چھِ طالب علم، علماء کرام چھِ اَسہِ بِہِتھ، برادر شبیر صٲب حفظہ اللہ، یِمن برونٛہہ کَنہِ کلام کرُن، بہٕ چھُس پننِس پانس اندر ہچکچاہٹ محسوٗس کران۔ یا میون برادر اکبر محترم گلزار سلفی صٲب حفظہ اللہ عالم دین، میانہِ خٲطرٕ چھُ وٕنکیٚنس تۄہہِ سامعیٖنن برونٛہہ کنہِ خطبہٕ دیُن ہنا مُشکِل۔ کیازِ ییٚلہِ پننہِ کھۄتہٕ زیادٕ صلٲحیت وٲلۍ، علمہٕ وٲلۍ، باعمل انسان برونٛہہ کنہِ آسن، انسانس چھِ کمزوری بہرحال۔ تہٕ بہٕ کرٕ گُزٲرِش، اگر مےٚ وننس اندر کوتٲہی کمزوری روزِ، تُہۍ کٔرِو درگُزر انشاءاللہ۔ مےٚ چھُ عنوان دِنہٕ آمُت خوشگوار زندگی، اَمِکۍ رہنما اصوٗل۔ کٕمن اصوٗلن ہٕنٛدٮ۪ن بُنیادن پٮ۪ٹھ گژھِ اَسہِ خوشگوار زندگی حٲصِل؟ یُس یہِ دور چھُنا، اکھ زیوٗٹھ تمہیٖد دِنہٕ بغٲر انہو تۄہہِ بہٕ سیٚدِ سیوٚد پوینٹس پٮ۪ٹھ۔ یتھ دورس منٛز چھُ ہر اکھ انسان پریشان، چاہے سُہ مسلمان چھا یا سُہ غٲر مسلم چھا، چاہے سُہ امیر چھا یا سُہ غریب چھا، چاہے سُہ صحت مند چھا یا سُہ بیمار چھا، چاہے سُہ روزگار وول چھا یا سُہ بے روزگار چھا۔ یتھ دورس اندر چھِ سٲری انسان پریشٲنیو، آفتو، سختیو، مصٲیبو، مشکلاتو دوچار کٔرمٕتۍ۔ اور سارنٕے انسانن ہُنٛد چھُ یہِ مطالبہٕ۔ کانٛہہ انسان، أمِس چھِ مٲلی پریشٲنی، کانٛہہ انسان، أمِس چھُ قرضُک بوج، کانٛہہ انسان، أمِس چھِ بٮ۪مار دٲری، یہِ چھُ أمۍ کوٚرمُت ختم۔ کانٛہہ انسان چھُ، أمِس چھِ پننِس خاندانس اندر لڑایہِ جھگڑٕ، یہِ انسان چھُ أمۍ پریشٲنی ژٔٹِتھ ترٛوومُت۔ یِتھے پٲٹھۍ چھِ مُختٔلِف مصٲیب مُشکِلات۔ کٲنٛسہِ انسانس چھُ پننِس دُشمن سُنٛد خوف، کینٛژن انسانن چھِ پننٮ۪ن احبابن اقاربن ہٕنٛز جُدٲیی ستاوان، أتھۍ غمس اندر چھِ ختم سپٕدمٕتۍ۔ الغرض، تقریباً چھُ ہر اکھ شخص پریشٲنی اندر مبتلا، دُکھن تکلیفن اندر ہٮ۪نہٕ آمُت۔ اور پرٛٮ۪تھ اکھ انسان چھُ یِمو صدمو پریشٲنیو نِش نجات یژھان لبُن۔ پرٛٮ۪تھ اکھ انسان چھُ یژھان، بہٕ گوٚژھُس یِمو آزمٲیشو، پریشٲنیو، سختیو، تکالیفو نِش چھُٹکارا حٲصِل کرُن۔ اکھ تٲجِر چھُ محنت مشقت کران، أمِس چھُ آسان مقصد اکھ سکوٗنٕچ زندگی گُزار۔ اکھ موٚزوٗر چھُ پننِس پانس عٲرقس اندر لت پت کران، محنت مشقت کران، أمِس تہِ چھُ آسان مقصد، مےٚ گژھِ اکھ خوشگوار، آرامٕچ، سکوٗنٕچ زندگی میسر گژھٕنۍ۔ اکھ مومن چھُ اللہ تعالیٰ سٕنٛدۍ احکامات بجا انان، واجباتن، فرٲیضن عمل پیرا سپدان، فرٲیضو علاوٕ نوافلن ہُنٛد اہتمام کران۔ مےٚ گژھِ اللہ تعالیٰ رٲضۍ گژھُن، پگاہ گژھم پننِس جنتس حقدار بناوُن۔ أمِس تہِ چھُ مقصد، مےٚ گٔژھ اکھ اطمینان واجِنۍ زندگی، اکھ ریلیکسڈ لایف گٔژھ مےٚ آسٕنۍ، یتھ منٛز نہٕ مےٚ کانٛہہ دُکھ تکلیف، کانٛہہ پریشٲنی آسہِ ہے، کانٛہہ غم آسہِ ہے۔ یپٲرۍ چھُ بیٛاکھ انسان، یہِ چھُ فاسق فاجر، یہِ چھُ اللہ تعالیٰ سٕنٛدۍ احکامات روندان، یہِ چھُ رۄب سٕنٛدٮ۪ن حدوٗدن پامال کران، یہِ چھُ فسق و فجورس اندر مبتلا، گۄنہس پٮ۪ٹھ گۄناہ، نہ نمازن حفاظت، نہ توحیدٕچ اہمیت، نہ مٲلِس ماجہِ سۭتۍ حسنِ سلوک، نہ کماونس اندر حلالس پٮ۪ٹھ قناعت، نہ پننٮ۪ن ہمساین رشتہٕ دارن ہٕنٛدِ خٲطرٕ سکوٗن تہٕ عافیت۔ أمِس تہِ چھُ مقصد، مےٚ تہِ گوٚژھ سکوٗنٕچ زندگی عطا کرُن ذاتِ پاکہِ حضرتِ اللہ۔ گوٚو، یِم چھِ زٕ سوال۔ پرٛٮ۪تھ کانٛہہ انسان چھُ یژھان دُنیاہس اندر آرام و سکوٗنٕچ زندگی گُزارٕنۍ، سۭتۍ مصٲیبو مُشکِلاتو یِمو دوچار چھِ أسۍ کٔرمٕتۍ، تِمو نِش چھُٹکارا۔ أتھۍ پٮ۪ٹھ چھِ کینٛہہ اصوٗل علماء کرامو مرتب کٔرمٕتۍ۔ کٕمو اصوٗلو سۭتۍ میلہِ اَسہِ یہِ خوشگوار زندگی، یتھ زندگی اندر آرام آسہِ، سکوٗن آسہِ، اطمینان آسہِ؟ گۄڈٕنیتھ پزِ اَسہِ یاد تھاوُن، یۄس یہِ زندگی چھِ، یہِ چھِ اللہ تعالیٰ ہن دِژمٕژ اَسہِ۔ اور اتھ زندگی دِنُک مقصد چھُ اللہ تعالیٰ ہن واضح کوٚرمُت۔ رۄب فرماوان، "وما خلقت الجن والانس الا ليعبدون۔" اے انسانو، اے یتھ مجلس منٛز بوزن والیو جنو، رۄب چھُ فرماوان، تُہنٛدِ مقصد حیات، زندگی دِنُک مقصد چھُ تۄہہِ رب العالمینس۔ تۄہہِ روزِوٕ پننہِ زندگی اندر یاد پنُن پالن ہار ذاتِ پاکہِ حضرتِ اللہ۔ لیعبدون او لیوحدون۔ تۄہہِ روزِوٕ اکھ پالن ہار، پنُن رزق رسا، مشکل کشا، حاجت روا یاد ذاتِ ذوالجلال حضرتِ اللہ۔ یہِ چھُ زندگی دِنس مقصد۔ اتھ چھُ أکۍ کلام لیکھن وٲلۍ ووٚنمُت، زندگی آمد برائے بندگی۔ یہِ زندگی اللہ تعالیٰ ہن یۄس ژےٚ دِژمٕژ چھے، مےٚ چھَنہٕ دِژمٕژ، اتھ چھُ مقصد ووٚنمُت اللہ تعالیٰ ہن، اتھ زندگی اندر تھٲیزیو یاد بندگی ذاتِ پاکہِ حضرتِ اللہ۔ زندگی بے بندگی شرمندگی۔ یہِ زندگی دِژٕے اللہ تعالیٰ ہن، اتھ منٛز چھُ صحت، اتھ منٛز چھِ آسوٗدٕ حٲلی، اتھ منٛز چھِ اولاد، اتھ منٛز چھُ دُنیٲیی آسٲیِش آرام۔ یاد تھٲیزِ، اگر نہٕ اتھ زندگی اندر بندگی ٲسٕے رب العالمین سٕنٛز، فرماوان چھِ، یہِ زندگی چھےٚ نہٕ زندگی کینٛہہ، بلکہِ یہِ چھےٚ شرمندگی۔ اور رہنما اصوٗل کم چھِ؟ واریاہ اصوٗل چھِ علماء کرامو مرتب کٔرمٕتۍ، مگر بہٕ کرٕ أکِس دۄن اصوٗلن پٮ۪ٹھ کتھ۔ اکھ اصوٗل چھُ، ییٚمیُک مےٚ تذکرٕ کوٚر تہٕ آیتِ کریمہ تۄہہِ سامعیٖنن تہٕ مُخاطبیٖنن برونٛہہ کنہِ تلاوت کٔر، سُہ گوٚو تقویٰ گُزار کردار، متقیانہ کردار حٲصِل کرُن، پاک دامنی ہُنٛد کردار حٲصِل کرُن۔ بالفاظ دیگر، برادر مبشر احمد ویری صٲب ٲسۍ ونان، اللہ تعالیٰ ہس کھوژن وول کردار حٲصِل کرُن۔ رب چھُ فرماوان، "ولو ان اہل القری"، بیٚیہِ ہرگاہ گامن بستین منٛز روزن وٲلۍ، "آمنوا واتقوا"، زٕ چیٖز چھِ، اکھ انن ایمان، ایمانس سۭتۍ سۭتۍ ہاین تقویٰ گُزار کردار۔ یِم چھِ زٕ عظیٖم چیٖز۔ صحابن ہٕنٛدِس دورس اندر یُس انسان ژھوٚرُے ایمان انہِ ہے، پتہٕ آسٮ۪س نہٕ متقیانہ کردار، پتہٕ گژھِ ہن یہِ عباداتن، اسلٲمی تعلیٖماتن پٮ۪ٹھ جمع، أمِس ٲسۍ لگاوان قرونِ اولہٕکۍ مُسلمان فتویٰ، یہِ چھُ منافق۔ ژھوٚرُے ایمان انُن، یہِ چھُنہٕ أکِس انسانس خٲطرٕ کامیٲبی ہُنٛد ضامن، بلکہِ یِم چھِ دۄنوَے چیٖز لازم ملزوم۔ ایمانس سۭتۍ سۭتۍ تقویٰ گُزار کردار۔ رب فرماوان، "ولو ان اہل القری آمنوا واتقوا"، کھلہار کیو روزن والیو، ساگمہٕ کیو روزن والیو، کۄکرناگ کیو روزن والیو، اکھ أنِو ایمان۔ اسہِ چھُ ایمان اوٚنمُت، اسہِ چھُنا اوٚنمُت ایمان؟ مگر اکھ آیتِ کریمہ چھِ، اللہ تعالیٰ چھُ فرماوان، "یا ایھا الذین آمنوا آمنوا باللہ ورسولہ"۔ ایمان انن والیو، تُہی أنِو ایمان رب العالمینس تہٕ محمد رسول اللہ۔ اتھ پننِس ایمانس ٲسِو کلاے کران، تجدیدِ عہد ٲسِو کران۔ یہِ ایمان چھُ اہل سنہن ہُنٛد چھُ اعتقاد، الایمان یزید و ینقص۔ اتھ ایمانس اندر چھُ گڑاوا بٹھاوا، یہِ چھُ ہُران۔ ہُران کمہِ سۭتۍ چھُ یہِ؟ فرمان، یزید بطاعت اللہ۔ یہِ ایمان چھُ ہُران ییٖژ ژٕ اللہ تعالیٰ سٕنٛز فرمانبردٲری کرکھ، یوٗت ژٕ رب العالمین سٕنٛدِ عباداتن ہُنٛد عٲمِل بنکھ، یوٗت ژٕ نمازِ گُزار بنکھ، تقویٰ شعار بنکھ، پرہیزگار بنکھ، تیوٗت بڑی ژےٚ ایمان۔ وینقص بمعصیت اللہ، یہِ ایمان چھُ کم گژھان۔ کمہِ سۭتۍ گژھان کم؟ اللہ تعالیٰ سٕنٛزِ نافرمٲنی سۭتۍ۔ نتہٕ چھِ سٲری بوزان بانگ۔ وُنہِ پٔرٕکھ نا یتھ کھلہار کِس جامعس اندر بانگ، حی علی الصلاۃ، حی علی الفلاح۔ کمٕے زٔنۍ 10-20 ژاے مسجد اندر نٮ۪ماز پرنہِ۔ باقٕے عوام، یِمن تہِ چھِ یِمے کن یِم اسہِ چھِ۔ چھِنا یِمن تہِ چھِ یِہوٚے ٹرانسمیٹر بوزنُک اللہ تعالیٰ ہن دیُتمُت یُس اسہِ چھُ۔ اما یِم کیازِ نہٕ مسجد اژان؟ ماہ رمضانس منٛز کیازِ بھیڑ بھاڑ آسان؟ از کوٚت سۄ بھیڑ گژھان؟ یزید بطاعت اللہ۔ یہِ چھُ ایمان، یہِ چھُ ہُران اللہ تعالیٰ سٕنٛدِ عبادتہٕ سۭتۍ، فرمانبردٲری سۭتۍ۔ یہِ چھُ گٹان، یہِ چھُ کم گژھان۔ ییٚلہِ انسان گۄنہس قریب چھُ گژھان، أمِس انسان سُنٛد ایمان چھُ أمِس نِش تھوٚد وۄتھان۔ فرمان، ییٚلہِ اکھ انسان گۄناہ چھُ کران، أمۍ سُنٛد ایمان چھُ آسان پرندٕ سٕنٛدِس مانندس پٮ۪ٹھ، أمۍ سٕنٛدِس کلس پٮ۪ٹھ نژان۔ ییٖتِس کالس یہِ انسان گۄناہ کرِ، أمِس اندر چھُنہٕ أمۍ سُنٛد ایمان باقٕے روزان۔ اکھ أنِو ایمان بستین منٛز، گامن منٛز روزن والیو، اکھ أنِو ایمان، بیٚیہِ ہٲیِو تقویٰ گُزار کردار۔ ییٚلہِ تُہۍ ایمانس سۭتۍ سۭتۍ تقویٰ گُزار کردار ہٲیِو، رۄب چھُ فرماوان، "لفتحنا علیہم برکات من السماء والارض"۔ ایمانس تہٕ تقواہس چھُ انعام دِوان رب العالمین۔ آسمانہٕ اندرٕ تہٕ زمینہٕ اندرٕ کھولِوٕ برکتٕکۍ دروازٕ ذاتِ ذوالجلال حضرت اللہ۔ آسمان اندرٕ تہِ کرِوٕ برکت نٲزِل رب العالمین۔ آسمان اندرٕ برکتٕکۍ دروازٕ بر وقت برسایہِ تُہنٛدِس فصلس، تُہنٛدٮ۪ن میون، تُہنٛدٮ۪ن باغن بر وقت روٗد برسایو ذاتِ پاکہِ حضرت اللہ۔ بیٚیہِ آسہِ نہٕ یہِ روٗد زہر کینٛہہ، یہِ آسہِ نہٕ ربہِ روٗد، یہِ آسہِ نہٕ ڈونٛٹھ ییٚمہِ سۭتۍ تُہنٛدٮ۪ن فصلن نۄقصان گژھِ، یہِ آسہِ رحمت ییٚمہِ سۭتۍ تُہنٛدِس فصلس، تُہنٛدٮ۪ن باغن بہار ییہِ۔ زٔمیٖن اندرٕ برکتٕکۍ دروازٕ، یِم پیداوار تُہۍ زٔمیٖنس اندر وۄپدٲیِو، تِمن اندر کروٕ برکت عطا، اتھ پیداوارس دیٖوٕ ژوٚر ییٖلڈ ذاتِ پاکِ حضرت اللہ۔ مگر اکھ ایمان، بیٚیہِ تقویٰ گُزار کردار۔ رب فرماوان، "ومن يتق الله يجعل له مخرجا"۔ یُس اللہ تعالیٰ ہس کھوژن وول بنیو، کھوژُن کوتاہ چھُ؟ أسۍ چھِنا پرٛٮ۪تھ خطبس اندر آیتِ کریمہ بوزان، خطبہ جمعہ ٲسۍتن، اجتماعی درس ٲسۍتن، خطبہ نکاح ٲسۍتن، أسۍ چھِ ونان، "يا أيها الذين آمنوا اتقوا الله حق تقاته"۔ اے مومنو، مسلمانو، اے با ایمانو، اے کلمہٕ پرن والیو، بزرگو، نوجوانو، اے گرن منٛز بوزن والیو، رب چھُ فرماوان، کھوژِو تٔمِس رب العالمینس تیوٗتاہ، یوٗت تٔمِس کھوژنُک حق چھُ۔ "ولا تموتن إلا وأنتم مسلمون"۔ بیٚیہِ تھٲیزیو یاد، اللہ تعالیٰ ہن چھُ تُہنٛدِ زندگی ہُنٛد اکھ وقت متعین، مدت مقرر کٔرمٕژ۔ موت چھُو پرٛاران، یہِ قبر چھو پرٛاران۔ مولوی صٲبن ووٚن، دوٚپُن، قبر بس ٲس دٲرِتھ، توٚتُے واتُن چھُ مٔرِتھ۔ اتہِ چھُنہٕ کانٛہہ یِوان سۭتۍ پتہٕ۔ کٔمِس کوتاہ عیال آسہِ قبرِ منٛز کانٛہہ سۭتۍ وسان؟ کٔمِس کۭژاہ دُنیٲیی آسوٗدٕ حٲلی آسہِ اتہِ سُفٲرشہِ خٲطرٕ کانٛہہ چیٖزا ترٛاونہٕ یِوان؟ یاد تھٲیزیو، موت چھُو پتہٕ لاران۔ یاد تھٲیزیو، ملک الموت چھُو طاقس اندر بِہِتھ۔ یام أمِس چانہِ رزقُک، رزق ژٹنُک اللہ تعالیٰ ہن حُکم کوٚر، امہِ پتہٕ دِیہِ نہٕ یہِ اکھ شاہ علاوٕ کھالنہٕ۔ لہذا روز کھوژان رب العالمینس۔ قبر بس ٲس دٲرِتھ، توٚتُے واتُن چھُ مٔرِتھ۔ تتے عملن لگان ژھٮ۪نہٕ، سُہ اللہ یاد کرتن۔ وۄنۍ کیٛاہ چھِ اجتماع دعوت دِوان؟ نصیحت بوز تھاو کن، سُہ اللہ یاد کرتن۔ گژھی آیٖن روشن، سُہ اللہ یاد کرتن۔ تقویٰ گُزار کردار، متقیانہ کردار، تیوٗت کھوٗژِو اللہ تعالیٰ ہس، یوٗتاہ تس کھوژنُک حق چھُ۔ کتھ منٛز کھوٗژِہُس؟ زندگی ہٕنٛدِس ہر معاملس اندر، وۄتھنس بیہنس اندر، کماونس اندر، تجارتس اندر، خرچاونس اندر، لین دینس اندر، پننٮ۪ن گرِکٮ۪ن، رشتہٕ دارن، ہمساین سۭتۍ معاملات ورتاونس اندر۔ کتھ کتھ منٛز کھوژکھ رب العالمینس؟ کتھ کتھ چیٖزس منٛز بنہوے کھوژُن؟ زندگی ہٕنٛدِس لمحس لمحس منٛز بن کھوژن وول ذاتِ ذوالجلال حضرت اللہ۔ رب جی فرمان، "ومن يتق الله يجعل له مخرجا"۔ اے پھسیمتو انسانو، غمن اندر، مصائبن، مشکلاتن اندر ولنہٕ آمتیو لوٗکو، کانٛہہ دربار چھُنہٕ ییٚتہِ أکِس انسانس چھُٹکارا۔ کتہِ چھُ چھُٹکارا؟ کٔمِس منٛگو چھُٹکارا؟ کُس دی مصائبن، مشکلاتن نِش نجات؟ ییٚتہِ ییٚلہِ میڈیکل ساینس تہِ فیل گژھان، یِم کیٛاہ ونان؟ دپان چھِس، نیٖہُن گرٕ، کٔرِہُس خدمت۔ تمیُک مطلب گوٚو، یہِ چھُ لِمٹ۔ اتہِ تہِ چھُ علاجس لِمٹ۔ علاج مۄکلیو، لِمٹ گوٚو کرٛاس، امہِ پتہٕ ہیٚکہِ نہٕ کانٛہہ معالج بٔنِتھ سوائے حضرت اللہ۔ یِمو چشمو وٕچھ تِم بٮ۪مار تہِ، واللہ العظیم۔ عیالس ووٚنُکھ، نیٖہُن گرٕ۔ گرِ روٗد 6 رٮ۪تن نفر پٮ۪تھ۔ مُشُک ووٚتھ نفرس، مُشُک۔ اگر کٲنٛسہِ آسہِ وٕچھُن، از ہاوہو بہٕ، شخص چھُ از تہِ کران دُکاندٲری۔ شخص چھُ از تہِ کران دُکاندٲری۔ رب فرماوان، "ومن يتق الله"۔ خوشگوار زندگی حٲصِل گژھِ تٔمِس انسانس، ییٚمِس تقویٰ گُزار کردار آسہِ۔ تقویٰ گُزار کردار کتھ اندر؟ اجتماعس منٛز چھِ أسۍ سٲری متقی، مسجد منٛز چھِ أسۍ سٲری متقی، ماہ رمضانس منٛز چھِ أسۍ سٲری متقی۔ کھوٗلِو ابن ماجہ کتاب الزہدُک حدیث مبارک۔ حضرت ثوبان رضی اللہ تعالیٰ عنہ کرن بیان، فرماوان رسول اکرمن فرمو صلی اللہ علیہ وسلم ہن، فرمووُکھ، "لأعلمن أقواماً"، میانیو یارو، میانیو ساتھیو، بہٕ زانن سُہ قوم اکھ، سۄ جماعت اکھ، "يأتون يوم القيامة بحسنات"، یِم قیامت کہِ دۄہ نیکین ہُنٛد، ثوابن، اعمالن ہٕنٛدۍ انبار ہٮ۪تھ یِن۔ مثال کٔرٕکھ بیان، جبال تہامة بیضاء، یِہنٛز نیکی، یِہنٛدۍ اعمال، یِہنٛدۍ حسنات، ثوابن ہٕنٛدۍ انبار آسن اشخاصن سۭتۍ، نیکین ہٕنٛدۍ پہاڑ آسن۔ فرمووُکھ، تہامہ پہاڑن برابر آسن یِہنٛز نیکی، یِہنٛز نیک کامہِ، یِہنٛدۍ اعمال آسن زوتن۔ مگر فیجعلہ اللہ ہباء منثورا، مگر یِہنٛزن عملن بنایہِ وُڑوٕنۍ گرد تہٕ سوٗر ذاتِ ذوالجلال حضرت اللہ۔ رب العالمین سانٮ۪ن اعمالن کٔرۍ زِ رٲچھ، سانٮ۪ن عباداتن کٔرۍ زِ رٲچھ۔ آمین یا رب العالمین۔ یہِ گوٚو کٲشِر پٲٹھۍ چھِ اتھ ونان، دپان کرٛنٛجلہِ کرٛنٛجلہِ آب صاف۔ حضرت فاروق اعظم رضی اللہ تعالیٰ عنہ سٕنٛدِس دورس اندر اوس راہبہ، یِہوٚے اوس یہودیتٕچ دعوت دِوان لوٗکن۔ فاروق اعظم رضی اللہ تعالیٰ عنہ ٲسۍ بارعب شخصیت۔ اکہِ دۄہ چھِ أمِس راہبس غورٕ سان مُدے گٔنڈِتھ۔ ییٚلہِ کٲشِر پٲٹھۍ مُدے گٔنڈِہس، دولہٕ لوگہس وٕچھُن، أمِس راہبس توٚر فِکرِ، خبر کیٛاہ دٔلیٖل چھِ گٔمٕژ۔ فاروق اعظمن چھُ بوٗزمُت، یہِ چھُ دِوان یہودیتٕچ دعوت وٕنکٮ۪ن کِس دورس اندر۔ فرمووہس، عاملة ناصبة تصلى نارا حامية۔ عاملة ناصبة، واریاہ عمل کرن وٲلۍ، واریاہ عبادت گزار، واریاہ نماز پرن وٲلۍ، یِہنٛدٮ۪ن ڈیکن نشان کھوٚتمُت آسیو، یِمن رکوع سجدٕ کران کران کمرن کوٚب ژومُت آسیو، مگر تصلى نارا حامية، مگر نارٕ بغٲر گژھِ نہٕ کِہیٖنۍ، یِمن عمل کرن والٮ۪ن گژھِ نہٕ کِہیٖنۍ حٲصِل سوائے نارِ جہنم۔ نارٕ بغٲر نہٕ حٲصِل۔ حضرت ثوبان رضی اللہ تعالیٰ عنہ فرماوان، دپان، ییٚلہِ اسہِ ووٚنُکھ، یِمن آسن عملہٕ پہاڑن برابر، یِمن چشمن برونٛہہ کن گژھِ یِہنٛزن عملن سوٗر، کِہیٖنۍ یی نہٕ اتھِ۔ فرمون، اسہِ کوٚر عرض، صفهم لنا وجلهم لنا یا رسول اللہ۔ یا رسول اللہ صلی اللہ علیہ وسلم، یِہنٛدۍ صفات ون حض، یِہنٛز خصلت ون حض، یِمن کیٛاہ باش گژھِ، یِمن کیٛازِ پیٚیہِ میدانِ محشرس اندر تاون، یِہنٛزن عملن کیٛازِ گژھِ سوٗر؟ فرمو رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، الا انهم اخوانکم۔ ہے، یِم نسا چھِنہٕ اورٕ یورٕ پیٖر پیغمبر آسمان ؤتھمٕتۍ کینٛہہ، یِم چھِ تُہنٛدۍ بٲے۔ یہ آپ ہی میں سے ہے، ومن جلدتکم، یِم چھِ تۄہے ہِش سم، تۄہے ہیوٗ فزیکل سٹرکچر تھاون وٲلۍ۔ اور بٔڑ کتھ بوٗزِو، فرموہکھ، ویأخذون من اللیل کما تأخذون۔ مسلمانو، رٲژن اندر زیوٗٹھ قیام کرن والیو، شب بیدار روزن والیو، تہجد پرن والیو، فرمویکھ، یِم تہِ آسن تُہنٛدی پٲٹھۍ رٲژن اندر زیوٗٹھ طویل قیام کران، یِتھ پٲٹھۍ تُہۍ ٲسِو زیٖٹھ رکوع سجود تہٕ قیام کران، یِم تہِ آسن تُہنٛزے پٲٹھۍ زیچھِ نمازٕ پران، زیٖٹھ قنوت کران در دربارِ حضرت اللہ۔ یِم آسن نمازِ گُزار، تۄہے سۭتۍ وۄتھن وٲلۍ، تۄہے سۭتۍ بیہن وٲلۍ، تُہنٛدی معاملات ورتاون وٲلۍ، تُہنٛدی پٲٹھۍ شبِ بیدار۔ گوٚو، یِم ہٮ۪کو أسۍ تہِ ٲسِتھ، أسۍ تہِ ہٮ۪کو نا ٲسِتھ حض؟ تیٚلہِ کیٛاہ معاملہٕ آسہِ؟ معاملہٕ آسہِ، ولکنهم قوم اذا خلوا۔ ییٚلہِ یہِ قوم پنٕنۍ اجتمٲعی زندگی مکمل کٔرِتھ تنہٲیی ہٕنٛز زندگی گُزارنہِ آسن نیران، گرٕ آسن گژھان، فلمہٕ آسن وٕچھان، تنہٲیی منٛز آسن روزان، ننگہٕ ناچہِ آسن وٕچھان۔ آز چھُ ننگہٕ ناچ سہل، یہِ چھُ آز سارنٕے۔ ییٚتہِ ییٚلہِ سعودی عربیہس اندر سینما ترٛاونٕچ نیوز پھٔہلے، ساروی کھۄتہٕ گۄڈٕنیتھ گٔے کٔشیٖرِ اندر یِمن ممبرن پٮ۪ٹھ مملکت سعودی عربیہس مخالفت۔ پننٮ۪ن گرن نہٕ نظر، لابی منٛز تہِ ٹی وی، بیڈ روٗمس تہِ ٹی وی، ڈایننگ روٗمس تہِ ٹی وی، تی یا؟ گرس منٛز ژور بیڈ روٗم، مہمان کمرس تہِ ٹی وی، 10 بٲژن سمارٹ فون، 20-20 ساسن ہٕنٛدۍ سۭتی۔ ییٚلہِ یِم تنہٲیی ہٕنٛز زندگی گُزاران آسن، گٮ۪وُن بٲتھا آسن بوزان، ریکارڈ شاٹا آسن بوزان، آز کیٛاہ گوٚو؟ ریٖلا آسن وٕچھان۔ ییٚلہِ پنٕنۍ تنہٲیی ہٕنٛز زندگی گُزاران آسن، یِم آسن اللہ تعالیٰ سٕنٛدٮ۪ن حرام کردٕ چیٖزن اندر ملوث تہٕ مبتلا سپدان۔ اجتماعیتس منٛز گٔے أسۍ دیندار۔ بہٕ گوٚوُس مولوی صٲب، یہِ گوٚو امام صٲب، ہُہ گوٚو خطیب صٲب، یہِ گوٚو متولی صٲب، یہِ گوٚو صدر صٲب۔ تی یا؟ اجتماعیتس منٛز دیندار۔ اگر خوشگوار زندگی چھو گُزارٕنۍ، اصوٗل تھٲیِو یاد، پنٕنۍ تنہٲیی کٔرِو پاک، اپنے خلوتوں کو پاک کرو۔ پاک، پنٕنۍ تنہٲیی کٔرِو پاک، شہوتو نِش بچٲیِو پنُن پان، زِنا خوری نِش بچٲیِو پنُن پان۔ أچھن ہُنٛد زِنا، زبانہِ ہُنٛد زِنا، کنن ہُنٛد زِنا، اتھن ہُنٛد زِنا، دِلُک زِنا۔ پنٕنۍ تنہٲیی کٔرِو پاک، خوشگوار زندگی کٔرِو عطا ذاتِ پاکِ حضرت اللہ۔ یِہنٛزن عملن گژھِ سوٗر، یِم آسن صرف جلوتس منٛز دیندار بنیمٕتۍ، یِہنٛز خلوت آسہِ ختم۔ کٔرِو پننہِ کٔشیٖرِ سروے، وٕچھِو نوجوانن ہٕنٛز حالت، وٕچھِو ییٚمہِ قومہٕ چٮ۪ن ہمشیرن، ییٚمہِ قومہٕ چٮ۪ن خاتوٗنن ہٕنٛز حالت، وٕچھِو کٔشیٖرِ ہٕنٛدٮ۪ن مالٮ۪ن ہٕنٛز حالت، وٕچھِو کٔشیٖرِ ہٕنٛدٮ۪ن تاجرن ہٕنٛز حالت، وٕچھِو ییٚتہِ کٮ۪ن ذِمہٕ دارن تہٕ حُکمرانن ہُنٛد رویہ۔ خوشگوار زندگی ہُنٛد تمنا کرن وٲلۍ ییٚلہِ اللہ تعالیٰ سٕنٛدٮ۪ن حرام کردٕ چیٖزن اندر مبتلا گژھن، سۄ کِژھ خوشگوار زندگی؟ خوشگوار زندگی گوٚو یتھ اندر ایمان آسہِ، یتھ اندر تقویٰ گزار کردار آسہِ، یتھ اندر اعمال صالحاتن ہُنٛد بہار آسہِ، یتھ اندر شرم و حیا آسہِ، یتھ اندر محبت، مودت، شفقت، الفت آسہِ، یتھ اندر بھایی چارہ آسہِ، مٲلِس ماجہِ سۭتۍ رٕتۍ تعلقات آسن، ہمسایس سۭتۍ رٕتۍ معاملات آسن۔ خوشگوار زندگی۔ رب فرماوان، "ومن یتق اللہ"، یُس کھوژن وول بنیو رب العالمینس، "یجعل لہ مخرجا"، تٔمِس چھُ مصائبو مشکلاتو منٛز نیرنٕچ وتھ مہیا کران ذاتِ ذوالجلال حضرت اللہ۔ یِمن روزگارٕچ پریشٲنی، رب العالمین یِم بے روزگار وُچھ، اتہِ روزی کرُکھ عطا۔ اتہِ چھِنہ نوجوان پٔرِتھ لیکھِتھ، مولوی صٲب کیٛاہ حض چھُ کران؟ دپان، مولوی صٲب، بی ٹیک کریاوُم، وۄنۍ کوٚرُم ایم ٹیک، وۄنۍ چھُس بِہِتھ گرِ۔ بجہِ ڈگری کٔرِتھ نوجوان بِہِتھ، یہِ چھُنہٕ ضروٗری۔ یہِ چھُنہٕ ضروٗری اَمی خٲطرٕ پرو أسۍ سٲری بنن گورنمنٹ مُلٲزِم، یہِ چھُنہٕ ضروٗری۔ یہِ چھُنہٕ ضروٗری۔ رب فرماوان، ییٚلہِ تُہۍ کھوژن وٲلۍ بٔنِو، یرزقہ من حیث لا یحتسب، تِمو وتو سوزہو رِزق یپٲرۍ نہٕ تۄہہِ وہمہٕ گُمان کوٚرمُت آسیو۔ بیٛاکھ اکھ آیتِ کریمہ أتھۍ نۄقطس سۭتۍ جُڑِتھ، رب فرماوان، "ومن یتق اللہ یجعل لہ من امرہ یسرا"۔ یُس کھوژن وول بنیو رب العالمینس، ییٚمۍ اللہ تعالیٰ سُنٛد تقویٰ اختیار کوٚر، تٔمِس چھُ پرٛٮ۪تھ کُنہِ کامہِ اندر آسٲنی پیدا کران ذاتِ پاکِ حضرت اللہ۔ ایمانس سۭتۍ سۭتۍ تقویٰ گزار کردار، یہِ چھُ لٲزم۔ رسول اکرمن صلی اللہ علیہ وسلمن فرمووُکھ، "التقویٰ ہا ہنا"۔ تقویٰ گوٚو نہٕ زیوٗٹھ ریش، تقویٰ گوٚو نہٕ کلس پٮ۪ٹھ جُبہٕ دستار، نٲلۍ چۄگہٕ، تقویٰ گوٚو نہٕ رُت مُشُک۔ تقویٰ گوٚو، یہِ کیٛاہ چھُو تقویٰ؟ پنٕنۍ انگُشتِ مبارک تُجکھ، فرمووُکھ، میانیو یارو، تقویٰ چھُو ییٚتٮ۪تھ۔ یہِ دِل چھُو تقوہُک مرکز، یتھ دِلس اندر چھُ تقویٰ۔ یتھ دِلس متعلق فرمووُکھ، جسمس اندر چھُ ماز ٹُکڑا، اذا صلحت صلح الجسد كله۔ اگر یتھ ماز ٹُکڑس سُدھار اوس، اگر یتھ اندر تقویٰ اوس، اللہ تعالیٰ سُنٛد خوف اوس، رب سُنٛد محبت اوس، اللہ تعالیٰ سٕنٛدِ دیٖنہٕ خٲطرٕ تڑپ ٲس، شوق و ذوق اوس، اگر یتھ دِلس بہار اوس، محبت، مودت، شفقت، الفت ٲس یتھ اندر، کینہٕ، بغض، عداوت، یِم چیٖز ٲسۍ نہٕ دِلس اندر، سٲرسٕے جسمس چھُ سُدھار، بہار۔ وَإِنْ فَسَدَتْ، اگر یتھ دِلس فساد اوس، اگر یہِ نفاق سۭتۍ بٔرِتھ اوس، اگر یہِ مشرکانہ عقٲیدو سۭتۍ لیس اوس، اگر یتھ دِلس منٛز رب سُنٛد بغٲر بیٚیہِ کٲنٛسہِ پٮ۪ٹھ توکل وۄمید ٲس، لوٗکن ہٕنٛدِ خٲطرٕ، پننٮ۪ن باین، پننٮ۪ن یارن، ہمساین، رشتہٕ دارن ہٕنٛدِ خٲطرٕ بغض، نفرت ٲس، فرمووُکھ، فسد الجسد كله۔ ٲسۍ تنی ژےٚ کوتاہ رُت خوشبو آسہِ، ٲسۍ تنی ژےٚ کوتاہ رُت ڈیوڈرنٹ چھوٚکمُت آسے، ٲسۍ تنی ژےٚ کوتاہ ہیوی سوٗٹ بوٗٹ آسے، سٲرسٕے جسمس چھُے فسادس اندر مبتلا۔ یہِ فرماوان محمد رسول اللہ۔ خوشگوار زندگی ہُنٛد تمنا، تیٚلہِ گوٚو تقویٰ گزار کردار، تقویٰ گزار کردار۔ دوٚیِم نۄقطہٕ، دوٚیمِس نۄقطس اندر علماء کرام فرماوان اعمال صالحاتن ہٕنٛز عمل، اعمال صالحات، یُس مےٚ ووٚن، صحابن ہٕنٛدِس دورس اندر اوس تٔمِس انسان سٕنٛدِس ایمانس پٮ۪ٹھ شک یِوان کرنہٕ، یُس نہٕ ایمان اننہٕ پتہٕ عباداتن پٮ۪ٹھ جمع گژھِ ہے۔ وٕچھِو از پننِس معاشرس اندر عباداتن ہُنٛد حال۔ وٕچھِو، نمازن ہٕنٛز پابندی کۭژاہ چھِ سانٮ۪ن معاشرن اندر، سٲنِس گرس اندر۔ مےٚ پوٚر نا حدیث مبارک، یہِ چھُ متفق علیہ حدیث مبارک۔ رسول اللہ صلی اللہ علیہ وسلم فرماوان، "كلكم راع"، تۄہہِ منٛز چھُ پرٛٮ۪تھ اکھ مانندے راعی، "وكلكم مسؤول عن رعيته"، اور تۄہہِ منٛز آسہِ پرٛٮ۪تھ أکِس سوال پننِس رعیتس متعلق در دربارِ حضرت اللہ۔ تۄہہِ منٛز آسہِ پرٛٮ۪تھ أکِس سوال رۄب سٕنٛدِس دربارس اندر۔ أتی کوٚرُکھ نہٕ بس کینٛہہ۔ امہِ پتہٕ چھُ امہِ حدیث مبارکُک نۄقطہٕ امامس متعلق۔ امام دٔپِتھ گوٚو حکمران، وقتُک قائد، زیُٹھ۔ اگر اسلٲمی مملکتُک بہار آسہِ، تیٚلہِ گوٚو خلیفۃ المسلمین۔ امامس پتہٕ چھُ نۄقطہٕ فرماوان، "الرجل راع في أهله"۔ اکھ خاندار گرُک، یہِ چھُ پننِس عیالس خٲطرٕ مانندے راعی۔ "وهو مسؤول عن رعيته"۔ أمِس گرٕکِس خاندارس آسہِ سوال پننِس رعیتس متعلق در دربارِ حضرت اللہ۔ مسند احمدس اندر چھُ حدیث مبارک، رسول اللہ صلی اللہ علیہ وسلمو فرمووُکھ، "ثلاثة"، ترٛےٚ اشخاص یا ترٛےٚ طبقہٕ ونہوکھ، یِمن ترٛٮ۪ن طبقن یا ترٛٮ۪ن شخصن پٮ۪ٹھ اللہ تعالیٰ ہن چھُ جنت حرام کوٚرمُت۔ اکھ چھُ اَسہِ متفق پتہ، مشرکس پٮ۪ٹھ چھُ جنت حرام۔ مشرک ہیٚکہِ نہٕ داخلِ جنت سپدِتھ، مشرکس پٮ۪ٹھ چھُ جنت حرام۔ تمہِ پتہٕ چھِ یِم ترٛےٚ اشخاص، یِمن ترٛٮ۪ن اشخاصن منٛز فرمووُکھ گۄڈٕنیُک شخص، فرمووُکھ مدمن الخمر، ہمیشہِ شراب چٮ۪نہٕ وول، یُس ہمیشہِ آسہِ شرابس سۭتی پنٕنۍ زندگی قائم و دائم تھٲیِتھ۔ نبی رحمت صلی اللہ علیہ وسلمن فرموو، لعن اللہ، لعنت خدا تٔمِس انسانس پٮ۪ٹھ ییٚمۍ شراب چیوٚو، ییٚمۍ شراب کُن، ییٚمۍ شراب نچوڑ، ییٚمۍ امیُک کارٕبار کوٚر، یُس امیُک کٕنن وول بنیو، یُس امیُک ہٮ۪ون وول بنیو، أمِس پٮ۪ٹھ چھِ لعنت خدا۔ وٕنکٮ۪ن چھِ کٔشیٖر اتھ ناسوٗرس اندر پھٔسِتھ۔ وٕنکٮ۪ن چھِ سانٮ۪ن یِمن گامہٕ علاقن کُن ٹوٗرِسٹ گاڑٮ۪ن منٛز شراب چٮ۪نہٕ پتہٕ بوتلہٕ یِوان بالن بٹھٮ۪ن چھکنہٕ۔ وٕنکٮ۪ن چھِ أسۍ امہِ غلاظت سۭتۍ یِوان گلیز کرنہٕ۔ رسول اکرمن صلی اللہ علیہ وسلمن فرموون، أمِس شخصس پٮ۪ٹھ چھِ لعنت خدا۔ اور ہمیشہِ شراب چٮ۪نہٕ وٲلِس کیٛاہ چھُ عذاب؟ فرموون، أمِس پٮ۪ٹھ چھُ جنت حرام کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ یہِ چھُ ام الخبائث، یہِ چھُ ام الخبائث۔ یہِ چھُ تِمن صحابن ہُنٛد جرأت تہٕ ایمان، یِمو صحابو پننٮ۪ن دہانن، پننٮ۪ن چانٹٮ۪ن تام کٲشِر پٲٹھۍ اوس واتنومُت شراب۔ ییٚلہِ نٮ۪برٕ ندا گٔے، مسلمانو، شرابا کوٚروٕ حرام رب العالمیٖنن۔ اگر أسۍ آسو، أسۍ کیٛاہ وَنو؟ نہ حظ، وۄنۍ چٮ۪مو یہِ اکھ گِلاس تہٕ وۄنۍ کَرو صُبحن پٮ۪ٹھ أسۍ پرہیز۔ تی یا؟ یے تازَے گوٚو حرام۔ نہ حظ، وۄنۍ یہِ اکھ بوتل چٮ۪مو تہٕ صُبحن پٮ۪ٹھ کَرو پَتہٕ أسۍ پرہیز۔ تی یا؟ یِمو پننٮ۪ن ٲسن تام واتنومُت اوس، تِمو صحابو ژھُن یہِ شراب چھٔکِتھ۔ یِمو پننِس لچھِ بٔدِس رۄپیَس جمع اوس کوٚرمُت، چوٗنٛکہِ تجارت اوس گژھان، اوٚتتھ تام اوس چٮ۪وان، کھُلہٕ ڈُلہٕ ٲسۍ چٮ۪وان لُکھ۔ یِمو تجارتہٕ خٲطرٕ بحیثیتِ سامانِ تجارت شراب اوس ہیوٚتمُت، تِمو ژھٕنۍ نٹن ہٕنٛدۍ نٹ ضایع کٔرِتھ۔ شرابُک سیلاب آو ضایع کرنہٕ پتہٕ۔ مدمن الخمر، ہمیشہِ شراب چٮ۪نہٕ وول، جنت حرام۔ بہٕ چھُس کتھ کران گرِکٮ۪ن ذمہٕ دارن کیٛاہ چھِ ذمہٕ دٲری۔ دوٚیِم فرمووُکھ، والعاق لوالدیہ، پننِس مٲلِس ماجہِ ہُنٛد نافرمان، پننِس مٲلِس ماجہِ ایذا تہٕ تکلیف دِنہٕ وول، یِمن سۭتۍ بدسلوٗکی کرن وول۔ أکِس رِوایتس اندر فرمووُکھ صحابو، اگر مول موج مُشرِک تہِ آسیو، تیٚلہِ تہِ چھُو نہٕ تۄہہِ اسلام یَلہٕ ترٛاوان حُسنِ سلوٗکس نِش۔ حُسنِ سلوٗک چھُ لٲزِم مٲلِس تہٕ ماجہِ سۭتۍ۔ حضرت سعد بن ابی وقاص رضی اللہ تعالیٰ عنہ ٲس موج مُشرِک، کٲفِر۔ حُسنِ سلوٗک برابر، ماجہِ سۭتۍ نہٕ زیادتی۔ أکِس موقعس پٮ۪ٹھ دوٚپنس، ژٕ چھِ وَنان ترٛاو پتہٕ پتہٕ پکُن نبی رحمت صلی اللہ علیہ وسلم، سُہ مانَے نہٕ بہٕ۔ باقٕے چھُے ژےٚ بہٕ واتن وول انشاءاللہ، ژےٚ کیٛاہ کمہِ چیٖزٕچ ضروٗرت چھے؟ حضرت بلال حبشی رضی اللہ تعالیٰ عنہ، أمۍ سٕنٛز موج، أمِس متعلق ماجہِ سۭتۍ نہٕ نافرمٲنی، مٲلِس ماجہِ ہُنٛد نافرمان، اللہ تعالیٰ ہن جنت کوٚرمُت حرام۔ کیازِ رۄبن چھُ قانوٗن کوٚرمُت قائم پننِس کلامِ مجیدس اندر، فرمومُت چھُن، ان اشکر لی ولوالدیک، اکھ کٔرزِ میٲنۍ شُکر گُزٲری، فرمان بردٲری، میٲنۍ احکامات۔ عبادت أنۍ زِ بجا، سۭتۍ کٔرۍ زِ شُکر گُزٲری ہُنٛد تہٕ فرما بردٲری ہُنٛد، حسنِ سلوٗکُک کردار پننٮ۪ن والدینن سۭتۍ۔ از وٕچھِو، اوترٕ اوس میٖڈیاہَس پٮ۪ٹھ اکھ ویٖڈیو کلپا اکھ نژان۔ چونکہ یِم چھِ حالات، اگر نہٕ میٖڈیا یِم چیٖز ہایہِ، ییٚتہِ چھِ علماء ونان، دپان سُہ گۄناہ گژھِ نہٕ تتھ علاقس یا تتھ بستی منٛز پننِس خطبس منٛز اُجاگر کرُن یُس نہٕ تمہِ علاقہٕ کیو لوٗکو کوٚرمُت آسہِ۔ مگر وٕنکیٚن چھُ میٖڈیا یہِ چیٖز رفتارس منٛز پکناوان۔ یِمن نہٕ گۄناہ پَیی، تِمن تہِ چھِ از امہِ میٖڈیا ذٔریعہٕ یِم گۄناہ گرٕ گرٕ واتان، پننِس موبایلس منٛز وٕچھان سٲری۔ اسلام آباد کیو بنوو اولڈ ایج ہوم۔ بہٕ اوسُس اوترٕ خطبس اندر ونان، أکۍ شخصن تُج پنٕنۍ موج، یہِ ترٛٲوٕن اولڈ ایج ہومس۔ کٲشِر پٲٹھۍ، وۄنۍ چھِنہٕ یِمن بُزرگن بٔڑِتھ گرِ کٕہٕنۍ کار۔ اللہ تعالیٰ کٔرِن بے ادبی معاف، یِم چھِ وۄنۍ مٮ۪نٛگہٕ دَگٕے یوت تُلان، کالہٕ تہِ دوا صُبحن تہِ ڈاکٹر، یِم تُلہُکھ ترٛٲیہُکھ کتہِ؟ اولڈ ایج ہومس اندر، بُڈن ہٕنٛدِس اتھ گرس اندر، أتھۍ بیہن، أتھۍ واتٮ۪کھ خٲر خبر۔ أمۍ پنٕنۍ اولادن ترٛٲو یہِ موج اولڈ ایج ہومس اندر۔ وۄنۍ اوس أمِس وُہٕرۍ 6 ریٚتۍ گژھان خبرا ہیٚنہِ، نظرا دِنہِ، یہِ موج چھا ٹھیٖکھٕے۔ فرماوان، مٔنٛزۍ گوٚو واریاہ کال أمِس ماجہِ نظر دِنسٕے۔ ؤری گُزریوا، 2 ؤری گُزرییا، 6 رٮ۪تھ گُزرییا، 10 رٮ۪تھ گُزرییا۔ اَمہِ پتہٕ پیوٚو أمِس خیال، دوٚپُن، ہے، مےٚ گوٚو واریاہ کال، بہٕ دِمہٕ ہا تٔمِس ماجہِ نظر، سۄ چھا ٹھیٖکھٕے سۄ موج؟ ییٚلہِ تور ووت، تَتہِ ووٚنُس تِمو اولڈ ایج والیو، دوٚپُس، ہے، سۄ موج گُزرے، مۄکلے نعمت۔ مٲلِس ماجہِ ہُنٛد نیرُن، اتھ بدل چھنہٕ نعمت دُنیاہس اندر۔ ژٕ کر تہٕ دُنیا ختم فنا، مٲلِس ماجہِ ہٕنٛز نعمت مۄکلے بس۔ یُس نعمت دُبارٕ زندگی منٛز مہیا گژھے نہٕ، یُس نعمت گژھے نہٕ مہیا۔ دپان دوٚپنس، اسہِ کریاے ژےٚ سۭتۍ مُلاقات، کنٹیکٹ کرنٕچ کوٗشش، مگر اسہِ میلیو نہٕ پتہ چون، تہٕ بہرحال اسہِ کوٚر تٔمِس رٕتِس طریٖقس منٛز کفن دفن۔ أمۍ ماجہِ چھے وصیتن یہِ چِٹھۍ تھٲومٕژ چانہِ ناوٕ لیکھِتھ۔ یہِ چھِ اَسہِ واتناوٕنۍ ژےٚ تام۔ یہِ نوجوان، ییٚمۍ نوجوانن پنٕنۍ موج، نبی رحمت صلی اللہ علیہ وسلمس ٲس دۄدٕ موج دایی حلیمہ۔ حضرت عائشہ رضی اللہ عنہا فرماوان، دپان، ییٚلہِ زانٛہہ کٲلۍ دایی حلیمہ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس حجرس منٛز تشریف انہِ ہے نا، پننیو دوشے مبارکو پٮ۪ٹھ اوس یہِ ژادر والان، یِہوٚے اوس زٔمیٖنس پٮ۪ٹھ بِچھاوان۔ امہِ پتہٕ اوسُم ونان، عائشہ، یہِ چھے دایی حلیمہ، یہِ چھے دۄدٕ موج محمد رسول اللہ۔ اسہِ کیٛاہ حال کوٚر پننٮ۪ن ماجن سۭتۍ؟ اسہِ کُس کردار ہوو؟ أمۍ ماجہِ چھس تھٲومٕژ چِٹھۍ لیکھِتھ۔ چِٹھۍ چھو پَے کیٛاہ چھُ لیکھِتھ؟ چِٹھۍ چھُس لیکھِتھ، گوٚبرا، ژےٚ ووتُے واریاہ کال مےٚ سۭتۍ مُلاقات کرنسٕے۔ یتھ کمرس منٛز ژےٚ بہٕ تھٲومٕژ ٲس، یتھ کمرس منٛز اوس سٮ۪ٹھاہ گرم۔ از چھُنا گرم، اسہِ چھِ فینٕچ ضروٗرت۔ اگر نہٕ فین آسہِ، أسۍ کرو پنُن پان انکمفرٹیبل فیل۔ کرو نا، اسہِ لارِ بے قرٲری۔ اللہ تعالیٰ کٔرِنۍ اسہِ سارنٕے قرار عطا۔ بیٚیہِ دِنو رب العالمین تۄہہِ اجر عظیم، تُہۍ چھِو یتھ گرمس اندر اطمینان سان بِہِتھ، نعم البدل کٔرنیو عطا رب العالمین۔ گوٚبرو، مےٚ ٲس یتھ گرمس اندر گرمٕچ شدت ستاوان، بہٕ ٲسٕس یسرِتھ پٮ۪وان۔ بہٕ چھُسے وۄنۍ وصیت کران، میانہِ مرنہٕ پتہٕ لٲگۍ زِ یتھ کمرس فین ہنا اکھ۔ کیازِ؟ ییٚلہِ پگاہ ژےٚ پنٕنۍ اولاد یتھ کمرس اندر بٔڑِتھ ترٛاونے، بہٕ چھَس دپان، ژےٚ گژھی نہٕ یہِ گرمٕچ شدت یتھ کمرس اندر ستاوٕنۍ۔ العاق لوالدیہ۔ ژٕ چھَن پننہِ خاندارنہِ ہٕنٛدِ موٗجوٗب پنٕنۍ موج ژھٕنان لژھِ۔ فرمو، ہی رد اللہ فی رد الوالدین۔ ژٕ چھُکھا لیکھان خطیبس جمعہ دۄہ مےٚ کر دۄیہِ خٲر؟ ژٕ چھُکھا مولویس لیکھان پیٖڑِ پٮ۪ٹھ مےٚ کر دۄیہِ خٲر؟ ژےٚ چھے موج گرِ، یہِ ٲسۍتن مُڑٕ۔ حضرت موسیٰ علیہ السلامس ٲس، موسیٰ علیہ السلام سٕنٛدِس أکِس اُمتیس ٲس موج، سۄ ٲس زبٲنۍ کِنۍ کٔج، کنو کِنۍ زٔڑ، معذوٗر۔ موسیٰ علیہ السلامن ووٚن رۄبس، دوٚپنس، رۄبا، مےٚ وَن تہٕ مےٚ کُس جنتس منٛز قریب تریٖن ہمساے؟ دوٚپنس، فلٲنۍ زِنۍ موٚزوٗر چھُے جنتُک ہمساے۔ ییٚلہِ موسیٰ علیہ السلامن أمِس زِنۍ موٚزوٗرس متعلق ویریفکیشن حٲصِل کٔر، یہِ زِنۍ موٚزوٗر اوس نہٕ جاے نمازِ پٮ۪ٹھٕے بِہِتھ کینٛہہ۔ اَسہِ چھُ باسان جنتی، شاید آسہِ نہٕ یہِ مسجد منٛزٕے نیران، شاید آسہِ نہٕ یہِ جاے نمازِ پٮ۪ٹھَے وۄتھان۔ أمِس شخصہٕ سٕنٛدِ جنتُک گژھنُک راز کیٛاہ اوس؟ یہِ اوس ماجہِ ہُنٛد خدمت گُزار۔ یہِ موج ٲس نہٕ عٲلِم کینٛہہ، یہِ ٲس نہٕ ولی کینٛہہ، أمِس اوس نہٕ قرآن و حدیثُک تیوٗت زیادٕ زان کینٛہہ۔ یہِ ٲس مُڑٕ، یہِ ٲس معذوٗر، یہِ ٲس چٲڑ، یہِ ٲس زٔڑ۔ أمِس ٲس نہٕ کتھ تہِ پھوران، مگر ماجہِ ہُنٛد دُعا اوس سیوٚد گوٚمُت أمِس زِنۍ موٚزوٗرس۔ یہِ موج ییٚلہِ پننِس نیٚچی سٕنٛدِ ذٔریعہٕ آرام راحت لبان ٲس، دپان ٲسٕس، گژھ، اللہ تعالیٰ بنٲونے وقتہٕ کِس پیغمبر موسیٰ علیہ السلامس جنتُک ہمساے۔ أسۍ چھِ آز مولوین لیکھان دُعا خٲطرٕ، ٹھیٖک گوٚو، جٲیز وسیٖلہٕ چھُ یتھ اُمتس، مگر پننٮ۪ن مالٮ۪ن ماجن ہُنٛد دُعا زیٖنِو، تِہنٛز وۄہ ووڑ مہٕ زیٖنِو۔ فرمووُکھ، رضا اللہ فی رضا الوالدین، مٲلِس ماجہِ ہُنٛد رضا، اتھ اندر چھے رضا ذاتِ ذوالجلال حضرت اللہ۔ العاق لوالدیہ، اصل چھُ نۄقطہٕ بدل، بہرحال یہِ آو ضمنن۔ تمہِ چیٖزٕچ چھِ ضروٗرت تہِ وٕنکیٚنس۔ خوشگوار زندگی کتہِ میلہِ تٔمِس اولادس، ییٚمِس پنُن مول موج ودان آسہِ؟ یُس اولاد پننِس مٲلِس ماجہِ روبے تُلان، روبے تراوان، سُہ کتہِ لبہِ بہار؟ سُہ کتہِ لبہِ بہار؟ مٲلِس ماجہِ ہُنٛد نافرمان، جنت حرام۔ ترٛیٚیِم تہٕ ٲخری چیٖز، فرمووُکھ، والدیوث۔ یہِ چھُ یتھ معاشرس اندر وٕنکیٚنس زبردست چیٖز، ناسوٗر بنیو۔ فرمووُکھ، والدیوث۔ بیٚیہِ گوٚو دیوٗس۔ دیوٗس کُس گوٚو؟ فرمووُکھ، الذی یقر فی اہلہ الخبث۔ دیوٗس گوٚو سُہ یُس پننِس گرس اندر پننہِ عیالٕچ خباثت وٕچھان آسہِ، امہِ پتہٕ آسہِ ژھۄپہٕ۔ خاندارنہِ چھُ بازر نیرُن، یہِ چھُ نیران بناو سنگار کٔرِتھ، خاندار چھُ ژھۄپہٕ۔ کورِ چھُ نیرُن ٹیوٗشن، یہِ چھُ نیران ویسٹرن سٹایلس اندر، خاندار چھُ ژھۄپہٕ۔ نیٚچوِس چھُ نیرُن بازر، أمۍ سُنٛد ریش، أمۍ سُنٛد مس، أمۍ چھُ بنوومُت پانس انگریز، خاندار چھُ ژھۄپہٕ۔ گرس اندر چھُنہٕ دیٖنس پٮ۪ٹھ عملٕے، خاندار چھُ۔ گرس اندر چھُ گٮ۪وَن وٲنی ہُنٛد ماحول، عریانیتُک ماحول، بیہوٗدٕ کامٮ۪ن ہُنٛد اڈٕ چھُ گرٕ بنیومُت، خاندار چھُ۔ اتہِ چھِ ڈرامہن پٮ۪ٹھ ودان۔ تی یا ریکارڈ آو، بہٕ چھُسکھ دپان، مولوی صٲب، یہِ چھُ دُکھی غزل تہٕ ودان۔ یہِ چھِ نوجوان ودان ہنی سنگھ بوٗزِتھ۔ یِم چھِ عطا اللہ بوزان تہٕ ودان۔ زانٛہہ ودِ نہٕ أسۍ ییٚلہِ بوٗز اَسہِ قال اللہ و قال رسول اللہ۔ خوشگوار زندگی کر میلہِ؟ گۄڈٕ وٕچھِو سٲنۍ گرٕ کر بنن خوشگوار۔ پننٮ۪ن گرن اندر کٔرِو اسلٲمی ماحول نٲفذ۔ تی گوٚو کلکم راع و کلکم مسئول عن رعیتہ۔ الرجل راع فی اہلہ۔ أمِس گرٕ کِس خاندارس آسہِ پگاہ سوال، ژےٚ نہ چھے نہٕ صرف عیالس کھٮ۪ن چٮ۪ن چی یوت کٲم پیش کرٕنۍ۔ ژٕ چھُکھ ونان عیال پالُن گوٚو جہاد، ٹھیٖک گوٚو، جدوجہد کوٗشش عیال خٲطرٕ، مگر دیٖنی تربیت، اولادن ہٕنٛدٮ۪ن حقوٗقن اندر چھِ اسلٲمی تربیت اولادس دِنۍ، أمِس قرآن و حدیث خٲطرٕ ماحول مہیا کرُن۔ ییٚتہِ چھِ درسگاہس اندر گھنٹس بچس سوزان، پتہٕ چھِ أمِس اُستادس ونان، نہ حظ، یہِ نہ چھِ مٲلِس ماننٕے، یہِ چھِ ماجہِ وۄتھان واپس۔ ہتا ژےٚ ییٚلہِ گرِ 23 گھنٹن أمِس انگریزن ہُنٛد ماحول مہیا کوٚرُتھ، أمِس درسگاہ اُستاد سٕنٛز اکہِ گھنٹٕچ تربیت کیٛاہ اثر کرِ یِمن 23 گھنٹن پٮ۪ٹھ؟ گرن ہُنٛد ماحول کٔرِو صاف، عملِ صالحانہٕ کردار اپنٲیِو۔ رب چھُ فرماوان، ومن اعرض عن ذکری، بہٕ کرٕ ٹایمس پٮ۪ٹھ انشاءاللہ اختتام۔ ومن اعرض عن ذکری، یِمو میانہِ ذکرِ نِش اعراض کوٚر۔ سورۃ طٰہٰ اندر آیت کریمہ، یہِ آسہِ تۄہہِ سارنٕے یاد انشاءاللہ، ورد زبان۔ ومن اعرض عن ذکری، خوشگوار زندگی ہُنٛد رہنما اصوٗل۔ خوشگوار زندگی کر میلہِ؟ رب فرماوان، یِمو میانہِ ذکرِ نِش اعراض کوٚر، یِمو میٲنِس توحیٖدس انکار کوٚر، یِمو میٲنِس پیغمبر صلی اللہ علیہ وسلم سٕنٛدِس طریٖقے مُبارکس پننیو گرو اندرٕ چھُٹی کٔر۔ اتہِ چھُ خاندر، اتہِ چھُ ماسہِ پرژھُن۔ ییٚمہِ اندازٕ ماس ونہِ، تمے اندازٕ گژھِ خاندر۔ اتہِ چھُ یارن دوستن پرژھُن، کیازِ یِم چھِ اپ ٹُو ڈیٹ، یِمن چھِ پتہ وٕنکٮ۪ن کیٛاہ چھِ سمٲجی رسوٗمات، کمہِ اندازٕ گژھِ آسُن، یہِ مٲنٛز کِتھ پٲٹھۍ چھِ نِنۍ، یہِ کیک کیُتھ گژھِ آسُن۔ تی اپٲرۍ گٔے أسۍ ڈیولپڈ۔ بس یُتھُے دیٖنٕچ کتھ آے، اتٮ۪ن گوٚو نہ حظ، یہِ گوٚو مولوی صٲبس مٹہِ۔ نفر 20 چھِ بِہِتھ، سیاست، باپار، تجارت، دُنیاہُک پرٛٮ۪تھ اکھ چیٖز چھِ پتہ۔ وضوٗہٕچ کتھ وٲژ، نہ حظ، یہِ وۄنۍ مولوی صٲب۔ ہتا تُہۍ کیٛاہ باقٕے کران؟ ییٚلہِ تۄہہِ سیاستس اندر ہیٚچھناونٕچ ضروٗرت چھو، وضوٗ گوٚو مولوی صٲبس پتہ، تیمم گوٚو مولوی صٲبس پتہ، تُہۍ کیٛاہ چھِو کران؟ تُہۍ کٔرِو مولوی صٲبن پٔتۍ کِنۍ ٹسنہٕ، تُہۍ کٔرِو مولوی صٲبن پٔتۍ کِنۍ مذاق۔ ومن اعرض عن ذکری، یِمو میٲنِس ذِکرس اعراض کوٚر یا یِم کرن، فإن له معیشة ضنکا، بالفاظ دیگر، تِمن دیٖوٕ نہٕ خوشگوار زندگی ذاتِ ذوالجلال حضرت اللہ۔ تِہنٛز زندگی بنہِ تنگ حال، معیشی تنگی ولہِ تِمن نال۔ تِہنٛزِ زندگی اندر آسہِ مصائبن، مشکلاتن ہُنٛد حملہٕ۔ یِم میٲنِس ذِکرس اعراض کرن۔ ذِکر دٔپِتھ گوٚو نہٕ اتٮ۪ن تسبیح ہُنٛد پھوٚل، سبحان اللہ تہٕ الحمدللہ۔ ذِکر دٔپِتھ گوٚو اتٮ۪تھ من جملہ احکام شرعیہ، شریعتٕکۍ احکام تہٕ حدوٗد، یِمو میانٮ۪ن شریعت کٮ۪ن احکامن بُتھ پھیُر، توحید و سنتس بُتھ پھیُر۔ اللہ تعالیٰ ہن چھِ زندگی گُزارنٕکۍ قوانین نافذ کٔرمٕتۍ پننہِ کتابہِ اندر۔ تِم قوانین ہیٚچھناونہِ سوٗزمُت کائناتس محمد رسول اللہ۔ تِمن قوانینن بُتھ پھِرُن۔ فَإِنَّ لَهُ مَعِيشَةً ضَنْكَا، تِہنٛز زندگی بنہِ تنگ حال۔ گوٚو، وۄنۍ چھِ اَسہِ پنٕنۍ زندگی تنگ حال بننہٕ نِش بچاوٕنۍ، یہِ گژھِ بنٕنۍ خوشگوار۔ اَسہِ چھُنہٕ اللہ تعالیٰ سٕنٛدِس ذِکرس سۭتۍ اعراض کرُن، یہِ چھُ رہنما اصوٗل، خوشگوار زندگی ہُنٛد رہنما اصوٗل۔ پنٕنۍ زندگی بنٲیِو تابع تتھ تعلیٖمِ مُبارکس، یۄس تعلیٖم اللہ تعالیٰ ہن آسمان پٮ۪ٹھ نٲزِل کٔر برذاتِ اقدس محمد رسول اللہ۔ نوجوانو، پنٕنۍ جوانی تھٲیِو تابع اسلامس۔ بزرگو، پنٕنۍ یہِ بزرگانہ زندگی تھٲیِو تابع اسلامس۔ ماجو ہمشیرو، پنُن کردار دِیِو اسلٲمی کردار پیش کٔرِتھ۔ نوجوانن ہُنٛد طبقہٕ چھُ بِہِتھ۔ رسول اکرمن فرمو صلی اللہ علیہ وسلمن، قیامت گژھِ برپا، اولین و آخرین آسن۔ آسمان، آفتاب، یُس وٕنکیٚنس لچھِ بٔدی میٖل اسہِ نِش دوٗر، یہِ آسہِ 1 میٖل کِس تھزرس پٮ۪ٹھ۔ سٲری کائناتٕکۍ اولین آخرین انسان آسن بغیر لباس، بغیر ختنہ کھڑا۔ گرمٕچہِ شدت سۭتۍ آسن دوچار۔ کٲنٛسہِ آسہِ نہٕ کانٛہہ دامن وامن، کانٛہہ پردٕ وردٕ پٮ۪ٹھ۔ یہِ چھِنہ ونان أسۍ، فلٲنۍ سُنٛد دامن، فستٲنۍ سُنٛد دامن۔ نا یارا، اتہِ آسہِ، کٲشِر پٲٹھۍ ونہوس، کوٹھٮ۪ن پٮ۪ٹھ ووٚتھمُت خلیل الرحمان علی نبینا علیہ الصلوۃ۔ اتہِ آسہِ سرِ مبارک بۄن کُن تھٲیِتھ حضرت آدم علیہ الصلوۃ والسلام۔ اتہِ آسہِ نہٕ دامن وامن کٲنٛسہِ۔ نبی رحمت صلی اللہ علیہ وسلمن فرمو، سبعۃ، ستھ جماعت آسن، یظلہم اللہ فی ظلہ یوم لا ظل الا ظلہ۔ یِمن اللہ تعالیٰ تمہِ دۄہ دی پننِس رحمت کِس، پننِس عرشہِ کِس سایس تل جاے، ییٚمہِ دۄہ نہٕ کٲنٛسہِ ہُنٛد سایہِ آسہِ کامہِ یِنہٕ وول۔ تِمن ستن جمٲژن اندر فرمٲوٕکھ، وشاب نشأ بعبادۃ اللہ، سُہ نوجوان ییٚمہِ سٕنٛزِ جوٲنی ہُنٛد نشو و نما گوٚمُت آسہِ اللہ تعالیٰ سٕنٛدٮ۪ن عباداتن اندر، رۄب سٕنٛدِس توحیٖدس اندر، رۄب سُنٛد دیٖن اپناونس، عملاونس، پھہلاونس اندر، ییٚمہِ سٕنٛزِ جوٲنی ہُنٛد نشو و نما گوٚمُت آسہِ، أمِس نوجوانس آسہِ پننِس عرشہِ کِس سایس تل جاے دِنہٕ وول ذاتِ ذوالجلال حضرت اللہ۔ نوجوانو، پنٕنۍ یہِ جوٲنی زٲنِو غنیمت، پنٕنۍ ہر اکھ صلٲحیت کٔرِو قربان۔ اسلٲمی تعلیٖماتن، دیٖن ہیٚچھِو، دیٖن ہیٚچھناونہٕ خٲطرٕ کٔرِو وسٲیِل پٲدٕ۔ علماء کرامن کٔرِو قدر، یِمو علماء پننِس زندگی ہٕنٛدِس ہر أکِس پہرس پٮ۪ٹھ چھِ اسلامس تقویت، مضبوٗطی بخشمٕژ۔ عٲلمن دِیِو وقار، دیٖن کٔرِو پننٮ۪ن زندگین اندر دٲخل۔ کوتاہ سرمایہِ ٲسِن، کۭژاہ دُنیٲیی عزت، آسٲیِش، آرام، اپروچ، تھزر بجر، دُنیٲیی لحاظہٕ وسعت، طاقت ٲسِن، اگر نہٕ دیٖن اوس، یہِ چھُ ناکام و نامراد۔ پتہٕ اگر دُنیٲیی لحاظہٕ کمزوری آسہِ، نرِ موزوٗر آسہِ، ریڑس دکہٕ دِنہٕ وول آسہِ، غریٖب آسہِ، کمزور آسہِ، مگر دیٖن آسہِ، یہِ چھِ آبٲدی، یِہوٚے چھِ معاشرٕچ بہبوٗدی۔ رۄب فرماوان، یِم میانہِ ذِکرِ نِش بُتھ پھِرن، تِہنٛز زندگی بنیو تنگ حال، تِمن میلہِ نہٕ آسٲیِش، آرام۔ وۄنۍ آسہِ دُنیٲیی سختی، دپو ہتس ؤری 60 چھِ، سختی چھِ، کیٛاہ چھِ، یِم ژھٕنو گُزٲرِتھ، پگاہ چھِ شٲہیہ، کرو آرام۔ نہ۔ رۄب فرمون، "ونحشره يوم القيامة أعمى۔" یِمن انسانن ییٚلہِ پگاہ میدانِ محشرس اندر قبرو منٛز زندٕ کرِ دوبارٕ رب العالمین، یِمن انسانن آسہِ چشمن گاشی چھونمُت ذاتِ ذوالجلال حضرت اللہ۔ أسۍ چھِنہٕ دفناوان پنُن مول، پنٕنۍ موج، پنٕنۍ بیٚنہِ، پنُن امام، پنُن مقتدی چھُ آسان گاشدار۔ أمِس چھُ آسان أچھن اللہ تعالیٰ ہن وٕچھنٕچ صلٲحیت، گاش دیُتمُت۔ مگر پگاہ ییٚلہِ وۄتھِ انسان، أمِس آسن أچھن کاس تٮ۪مبر۔ یہِ کرِ سوال پیش پروردگار۔ یہِ دپہِ، "قال رب لم حشرتني أعمى۔" اے میانہِ پروردگار، بہٕ اوسُس دُنیاہس اندر وٕچھن وول، گاشدارن اندر شُمار۔ از کیازِ چھُتھ میانٮ۪ن چشمن گاش چھونمُت؟ رۄب دِیس جواب، فرمایس، "قال كذلك أتتك آياتنا فنسيتها۔" یِتھے پٲٹھۍ آسہٕ دُنیاہس اندر واز خان ٲسی یِوان واز پرنہِ، میٲنۍ آیات بوزناونہِ ٲسی خطیب، علماء، مبلغ، واعظین ٲسی میانٮ۪ن آیاتن ہُنٛد ژےٚ زانکٲری دِنہٕ یِوان۔ مگر ژٕ اوسُکھ نہٕ تِمن آیاتن کن دِوان، ژےٚ آسَتھ مٔشرامژٕ تِم میٲنۍ آیات۔ از چھُ یہِ تمہِ چیٖزُک بدلہٕ ہٮ۪وان ذاتِ ذوالجلال حضرت اللہ۔ از چھُ چانٮ۪ن چشمن گاش ژھُنمُت ذاتِ پاکہِ حضرت اللہ۔ زندگی اندر خوشگوار زندگی ہٕنٛدۍ رہنما اصوٗل، تقواہس سۭتۍ اعمال صالحاتن ہُنٛد کردار۔ تقوی گزار بٔنِو، اعمال صالحات دِیِو انجام۔ زندگی ہُنٛد یُس معاملہٕ، یُس شعبہٕ چھُ، ہر أکِس معاملس اندر بٔنِو تابعدار، فرما بردار محمد رسول اللہ صلی اللہ علیہ وسلم۔ رب العالمینس کرو زارٕ پار، عرش والہِ رۄبا سون سمُن کر قبوٗل۔ یہِ آسہِ وۄنۍ یُس تام پوٚر تہٕ بوٗز، تتھ پٮ۪ٹھ دِ عملہِ ہُنٛد توفیق۔ عرش والہِ رۄبا سانٮ۪ن بٮ۪مارن سوز شفا۔ اسہِ چھِ گرن منٛز بٮ۪مار، تِمن سوز شفا۔ یتھ مجلس منٛز چھِ بٮ۪مار، تِمن سوز شفا۔ سٲنۍ ہسپتال چھِ بٔرِتھ مہلک بٮ۪مارو سۭتۍ۔ عرش والہِ رۄبا شفایہِ کامل کرُکھ عطا، شفایہِ عاجل کرُکھ عطا۔ ییٚتہِ چھِ طالب علم، یِم کرُکھ کامیاب۔ یِم زیرِ تعلیٖم، تِم کرُکھ کامیاب۔ یِم زیرِ امتحان، تِم کرُکھ کامیاب۔ یِمو پٔرِتھ لیکھِتھ مۄکلومُت، عرش والہِ رۄبا روزگارٕکۍ وسٲیِل کرُکھ مہیا۔ عرش والہِ رۄبا عیال بارن کر یٲری، کورِ مالٮ۪ن کر چارٕ سٲزی، گوٚبرٕ مالٮ۪ن کر دستگیٖری۔ یِمو دُعا خٲطرٕ ووٚن، جٲیز حاجت کرُکھ روا۔ اکثر بیشتر چھِ بٮ۪مار، رب العالمیٖنا شفایہِ کامل کرُکھ عطا۔ یہِ اجتماع منعقد کرن والٮ۪ن ہٕنٛدۍ خانہٕ کر آباد۔ یِمو یہِ اجتماع منعقد کرنس اندر قلمے، قدمے، سخنے، درہمے، کُنہِ تہِ قٕسمٕچ معاونت مُروت کٔر، عرش والہِ رۄبا جزایہِ خیر کرُکھ عطا، خیرِ دارین کرُکھ عطا۔ یِمو یہِ اجتماع کامیاب بناونس اندر پنٕنۍ شرکت، پنُن وقت تھوو پیش پیش، عرش والہِ رۄبا جزایہِ خیر کرُکھ عطا، عرش والہِ رۄبا نعم البدل کرُکھ عطا۔ ییٚمِس یُس جٲیز حاجت تس کر روا۔ أسۍ چھِ پریشٲنیو آفتو ؤلمٕتۍ، اسہِ کر ہمو غمو نِش آزاد۔ یِمن ذمہٕ دارن، یِمن علماء کرامن، یِمن خطباء عظامن کر رٲچھ تہٕ رفاقت۔ یِہٕنٛز محنت، یِہٕنٛز کوٗشش کر پننہِ دربارٕ قبوٗل۔ عرش والہِ رۄبا سون سمُن کر قبوٗل۔ بوٚڑ ہیوٗ چیٖز، سانٮ۪ن ارواحن کر مغفرت۔ یِمن مول موج زندٕ، ایٖمانٕچ زندگی کرُکھ عطا۔ یِمن اکھ یا دۄنوَے گُزریمٕتۍ میٲنِس والد صٲبس سان، عرش والہِ رۄبا تِہٕنٛز لحد کر پُر نوٗر، تِہٕنٛز قبر کر پُر نوٗر۔ سانٮ۪ن تعلق دارن، رشتہٕ دارن، دوستن، احبابن کر مغفرت۔ ییٚلہِ أسۍ نیرو از دُنیا، اسہِ تہِ کٔرزِ مغفرت، سانٮ۪ن والدینن کٔرزِ مغفرت۔ أقول قولي هذا، أستغفر الله لي ولكم فاستغفروه إنه هو الغفور الرحيم. ما قلت صحيح فمن الله، وما أخطأت فمني ومن الشيطان الرجيم. میون وقت اوس 7:42 تام۔ اللہ تعالیٰ ہس منٛگو، یہِ جٲیز منٛگو، سُہ سورُے کر قبوٗل۔ یہِ جٲیز اندر منٛگنے روٗد، سُہ سورُے کر عطا۔ وصلى الله على النبي وعلى آله وصحبه أجمعين. والسلام عليكم ورحمة الله وبركاته.